بسم الله الرحمن الرحيم۔ السلام عليكم ورحمة الله وبركاته۔ وعليكم السلام۔ آز چھُ أسۍ پران درس نمبر 7، الدرس السابع، ساتواں سبق، دروس اللغة العربية، جُز دوٚیِم۔ الأب، اب کٔمِس چھِ وَنان؟ مٲلِس۔ أين ذهبتم؟ کہاں گئے تم؟ تُہۍ کوٚت ٲسِو گٔمٕتۍ؟ بعد الدرس، سبقہٕ پتہٕ۔ پتہٕ۔ يا أبنائي، اے میانیو بیٹو۔ ابن چھُنہ؟ ابنا۔ ابن چھِ وَنان کٔمِس؟ نیٚچوِس۔ نیٚچوِس۔ الأبناء، اورٕ چھِ وَنان شُرۍ، ذهبنا إلى الملعب۔ أسۍ ٲسۍ گٔمٕتۍ کوٚت؟ کھیل کے میدان تک۔ ہاں؟ میدان تک۔ الأب، مول۔ أكرة القدم۔ أكرة القدم۔ لعبتم أم كرة السلة؟ کیٛاہ تُہۍ ٲسوا گِنٛدان فُٹ بال؟ كرة القدم چھِ وَنان کَتھ؟ Foot ball. قدم، قدم گٔے گِنٛدُن۔ ییٚمہِ سۭتۍ، یَتھ سۭتۍ، کھۄرو سۭتۍ گِنٛدان چھِ۔ گِنٛدان چھِ۔ بالہِ، كرة چھِ وَنان بالہِ۔ أم كرة السلة چھِ وَنان باسکٮ۪ٹ بال۔ کَتھ؟ Basket ball. Basket ball. الأبناء، لعبنا يوم كرة القدم۔ ہم نے کھیلا اليوم، آج، كرة القدم۔ Foot ball. Foot ball. لعبنا كرة السلة في الأسبوع۔ أسۍ چھِ گِنٛدان کر؟ تَتھ ہفتس منٛز۔ ماضی، پٔتمِس ہفتس۔ أسبوع چھُ وَنان ہفتس۔ کَتھ چھِ وَنان؟ ہفتس۔ ہفتس۔ ماضی گوٚو پٔتِم، گُزریومُت۔ الأب، أما ذهبتم إلى المكتبة اليوم؟ کیٛاہ تُہۍ گٔیوٕ نا آز کوٚت؟ مکتب پرنہِ۔ کیٛاہ تُہۍ ٲسِو نا گٔمٕتۍ آز کوٚت؟ درس۔ مکتب آز۔ مکتب گوٚو درسگاہ۔ الأبناء، بلى۔ کیٛازِ نہٕ؟ ذهبنا۔ أسۍ ٲسۍ گٔمٕتۍ۔ أسۍ ٲسۍ گٔمٕتۍ۔ الأب، ماذا قرأتم هناك؟ تۄہہِ کیٛاہ پوٚروٕ تَتہِ؟ تۄہہِ کیٛاہ؟ پوٚروٕ تَتہِ۔ قرأتم۔ چھُنہ؟ الأبناء، وۄنۍ چھُ نیٚچوۍ۔ قرأنا، اَسہِ ہسا پوٚر صحف، اخبار۔ صحف کَتھ چھِ وَنان؟ اخبار۔ صحف، اخبار۔ الأب، أسمعتم الأخبار من إذاعة اليوم؟ کیٛاہ تۄہہِ بوٗزوا آز خبر ریڈیوَس پٮ۪ٹھ؟ إذاعة، إذاعة کیٛاہ گوٚو؟ ریڈیو۔ ریڈیو۔ الأبناء، نعم، ہاں۔ سمعناها، ہم نے اس کو سنا۔ اَسہِ بوٗز آز۔ الأب، من أي إذاعة سمعتم؟ کون سی ریڈیو سے تم نے سنا؟ ہاں؟ الأبناء، من گوٚو سے، أي گوٚو کون سا، إذاعة گوٚو ریڈیو، سمعتم گوٚو تم نے سنا۔ کۄس خبرا؟ الأبناء، سمعنا من ثلاث إذاعات، اَسہِ بوٗز ترٛےٚ خبرٕ۔ من إذاعة الرياض، من إذاعة الرياض۔ وإذاعة القاهرة وإذاعة لندن۔ ریاض خبرا، قاہرٕچ خبرا، إذاعة لندن۔ لندن۔ چھُنہ؟ یا وَنو لندنُک ریڈیو، تی یا ریاضُک ریڈیو۔ نہ، لندنٕچ خبر، ریاضٕچ خبر، بیٚیہِ قاہرٕچ خبر۔ قاہرٕچ خبر۔ ریڈیوَس پٮ۪ٹھ یِم ریڈیو چھِ استعمال، إذاعة گوٚو کیٛاہ؟ ریڈیو۔ ریڈیوٕے استعمال، آ۔ الأب، سمعت، میں نے سنا، أن بلالا مريض، بلال ہسا چھُ کیٛاہ؟ بیمار۔ بیمار۔ أنه في المستشفى، شاید کہ وہ کہاں ہے؟ ہسپتال میں۔ ہسپتالس۔ سُہ چھُ باسان کَتہِ چھُ؟ ہسپتال۔ ہسپتال۔ أصحيح هذا، کیٛاہ یہِ چھا صحیح؟ نہ، الأبناء، ابناء گوٚو کیٛاہ گٔے؟ نیٚچوۍ۔ نعم کیٛاہ گوٚو؟ ہاں، هذا صحيح، یہ صحیح ہے۔ شفاه الله، اللہ اس کو شفا دے۔ اللہ اس کو۔ الأب، مول۔ آمين۔ آمین گوٚو دعا۔ آمین کیٛاہ چھُ؟ دعا۔ قبول ہو اس کو۔ متى دخل المستشفى؟ کب داخل ہوا ہسپتال میں؟ ہسپتال میں۔ دخل قبل ثلاثة أيام۔ سُہ ہسا گوٚو دٲخل ترٛےٚ دۄہ برونٛٹھ۔ کٔژ دۄہ برونٛٹھ؟ ترٛےٚ دۄہ۔